گۄڈٕنیُک خلیفہ یہِ کُس چھُ؟ گۄڈٕنیُک خلیفہ کُس چھُ وۄنۍ؟ ابو بکر صدیق رضی اللہ تعالیٰ۔ اَتہِ اوس باضٲبطہٕ فایل بنٲیِتھ۔ کیٛاہ اوس بنٲیِتھ؟ فایل ٲس باضٲبطہٕ بنٲیِتھ، ییٚتہِ تِمن ضعیفن ہُنٛد ناو درٕج اوس، اور أکِس أکِس اوس لیکھِتھ کُس کُس چھُ أمِس اکار بکار، کُس کُس چھُ یِمن أمِس نِش نظر گُزر دِوان، کُس چھُ أمِس بکار یِوان، کُس چھُ أمِس ترٛیشہِ گِلاس نِوان، کُس چھُس یہِ ژوٚٹ نِوان برٛونٛہہ کُن، کٔمۍ چھُ أہٕنٛدِ ضروٗرتُک خیال کوٚرمُت۔ باضٲبطہٕ اوس یِمن ہُنٛد ناو تہِ درٕج۔ مگر اکھ ناو اوس اَتہِ سُہ تہِ، فاروق اعظم رضی اللہ تعالیٰ عنہس پیٚیہِ اَتھ ناوس کُن نظر، مگر اَتھ چھُنہٕ بُتھِ ناو لیکھِتھ کِہیٖنۍ، أمِس کُس چھُ مدد کران۔ اَتھ چھُ ناو لیکھِتھ، مثلاً اگر نفرٕ 100 اوس، 99 چھُ بُتھِ لیکھِتھ، یِمن کُس چھُ، فلٲنِس کُس چھُ یِوان بکار، فِستٲنِس کُس چھُ یِوان بکار، مگر اکھ ناو چھُ اَتہِ سُہ، فاروق اعظمس پیٚیہِ نظر رضی اللہ تعالیٰ عنہ، مگر اَتھ اوس نہٕ بُتھِ یُس أمۍ سٕنٛدۍ یِم اخراجات پوٗرٕ کران اوس، یُس أمِس یہِ بکار یِوان اوس، یُس أمِس مددگار بنان اوس دُنیاہَس اندر، تٔمۍ سُنٛد ناو چھُنہٕ لیکھِتھ۔ أمۍ زون موقعہٕ غنیٖمت۔ دوٚپُن، یِہوٚے چھُ موقعہٕ مےٚ نیکی کماونُک۔ اللہ اکبر۔ صحابن کیٛاہ مقام، صحابن کیٛاہ خیال اوس قربان تِہنٛدِس خیالس پٮ۪ٹھ۔ تِم ٲسۍ دَپان، میلہِ نا اَسہِ کانٛہہ ییٚمِس أسۍ مدد کرہو، ییٚمِس أسۍ مدد کرہو، میلہِ نا کانٛہہ؟ بیٚیہِ نہٕ کینٛہہ، مطلب، پتہٕ تھاوو تٔمِس نِش کُنہِ اُجرتٕچ أسۍ خیال، نہ، یہِ اوس تِم کران رضایہِ ذاتِ ذوالجلال حضرت اللہ جل شانہ۔ تہٕ بہرحال میانیو عزیٖزو، فرمان فاروق اعظم رضی اللہ تعالیٰ عنہ زون موقعہٕ غنیٖمت، دوٚپُن، چھُنا صلاح أزکہِ پٮ۪ٹھَے کَرٕ بہٕ، چوٗنٛکہِ اَتہِ اوس نہٕ ایڈرَس تہِ باضٲبطہٕ لیکھِتھ کُس کَتٮ۪ن چھُ روزان۔ یہِ درٛاو شامَن، یہِ درٛاو ژیٖرۍ، درٛاو یہِ اَکہِ دۄہ، دوٚپُن، بہٕ دِمہٕ نظر، بہٕ وٕچھِ۔ رِوایتَن منٛز چھُ آمُت، یہِ گوٚو پاسہِ ٲخرَن، یعنی صُبحٲے گوٚو یہِ سُلی۔ دوٚپُن، أمِس ما آسہِ کانٛہہ، أمِس کٲم ما آسہِ أمِس کانٛہہ، بہٕ گژھٕ۔ یہِ ٲس ضعیٖف العمر خاتوٗن اَکھ۔ ییٚلہِ اوٚتَن گوٚو، اَتہِ وٕچھُن سورُے کٲم کٔرِتھ۔ ہُتہِ نہٕ ناو لیکھِتھ، أمِس کُس یی بکار؟ مگر فرماوان، ییٚلہِ اوٚتَن ووت یہِ، اَتہِ وٕچھُن سٲرٕے کٲم کٔرِتھ۔ اَتہِ چھُنہٕ یہِ شِکم سیر تہِ گٔمٕژ، یہِ وٕچھُن آرامَس اندر۔ خٲر، ییٚلہِ اوٚتَن گوٚو، تَمہِ ساتَن گٔے بیدار یہِ خاتوٗن، أمۍ ووٚن پردٕ مٔنٛزی۔ دوٚپنَس، بہٕ یِمہٕ ہا یہِ بکار، بہٕ کَرٕ ہا چٲنۍ کٲم پوٗرٕ۔ دوٚپنَس، یُس مےٚ بکار یِوان چھُ، سُہ درٛاو۔ تٔمۍ کٔر میٲنۍ سٲرٕے کٲم۔ مےٚ یِم چیٖزٕچ ضروٗرت ٲس، تٔمۍ کوٚر سُہ تِم تمام ضروٗرت پوٗرٕ۔ سُہ درٛاو خۄدایَس حوالہٕ، تٔمۍ دیُت دُعا تہِ دیُتنَس سۭتۍ۔ دوٚپُن، اما ہُتہِ چھُ ناو لیکھِتھ، یہِ کۄس شخصیتا چھِ، یُس أمِس بکار چھُ یِوان؟ اگر ییٚتہِ چھُ اَسہِ وٕنہِ کٲنٛسہِ آسان غریٖبَس مدد کرنَے، دَہو دُنیاہو چھُ آسان بوٗزمُت، ہے، پھلٲنِس چھُنہ پھلٲنۍ کران مدد، پھلٲنِس واجَکھ نہ کورِ نکھٕ، پھلٲنۍ غریٖبَس، مگر یہِ چھُ آسان تمام عالمَن بوٗزمُت، چھُنہ آسان؟ یہِ چھا صحیح؟ مگر ییٚتہِ چھِ کۭتیاہ تام ؤری گٔمٕتۍ، یہِ چھُنہٕ اَکہِ دۄہٕچ کَتھ کینٛہہ۔ کۭتیاہ تام ؤری چھِ گٔمٕتۍ کٔمِس تام شخصَس، أمِس بٕڑٕ ماجہِ یِوان بکار، أمِس ترٛیشہِ دام نِوان۔ یہِ چھُنہٕ اَکہِ دۄہٕچ عمل کینٛہہ، یہِ چھُ مُسلسل عمل۔ یَنہٕ پٮ۪ٹھ یہِ ضعیٖف چھِ بَنیمٕژ، پنٛنٮ۪تھ چھَنہٕ ہٮ۪کان، بلکہِ تھوٚد چھَنہٕ ہٮ۪کان ؤتھِتھ۔ ہتاے رِوایتَن منٛز چھُ آمُت، یہِ چھِ ٲسمٕژ ییٖژاہ ضعیٖف العمر، ییٖژاہ ضعیٖف، ییٖژاہ کمزور، أمِس اوس نہٕ آپراونہٕ ورٲے اوس نہٕ یہِ ژوٚٹ ہٮ۪کان کھٮ۪تھ کینٛہہ۔ کُس ہیٚکہِ ییٖژاہ پریشٲنی، کُس ہیٚیہِ وٕنکٮ۪ن پننہِ ساتہٕ، کُس ہیٚیہِ ییٖژاہ پریشٲنی؟ ہاں؟ وٕنکٮ۪ن چھُکھ دَپان، نہ، اگر بہٕ کانٛہہ چیٖز مزید دِمَے، میون کر اعلان، اگر نہٕ اعلان کرو، ناراض چھُ گژھان یہِ شخص۔ اگر بہٕ کانٛہہ نیکی کرٕ، میون گژھِ باضٲبطہٕ اخبارن نیرُن، یہِ گژھِ باضٲبطہٕ سوشل میڈیاہس کھسُن، أمۍ کوٚر یوٗتاہ مدد۔ مگر میانیو عزیزو، صحابن ہُنٛد خیالٕے اوس الگ، صحابن ہُنٛد خیالٕے اوس الگ۔ اللہ اکبر۔ تہٕ میانیو عزیزو، فرماوان، بیٛاکھ دۄہ بنیو، فاروق اعظم درٛاو اَمہِ دۄہ پاسہِ ٲخرن، دوٚپُن، بہٕ دِمہٕ پاسہِ ٲخرن نظر، مےٚ ما میلہِ موقعہٕ بہٕ کرس خدمت۔ بیٚیہِ وٕچھن بہٕ یہِ کُس چھُ یُس أمِس مدد کران چھُ۔ فرمان، پاسہِ ٲخرن درٛاو، اَمہِ ساتن وٕچھُن یہِ تہِ برابر أمۍ سٕنٛز سٲرٕے کٲم کٔرِتھ۔ فرماوان، بیٚیہِ دۄہ دوٚپُن، نہ، بہٕ گژھٕ وۄنۍ عشاء نٮ۪ماز پٔرِتھٕے۔ یہِ چھُ کُس تام یِوان، تٔمِس چھُنہٕ گرِ آرامٕے، تٔمۍ چھُ گرِ عیال تھوٚومُت گری، تٔمۍ چھُ عیال پُشرومُت خۄدایَس تہٕ رسوٗلِ خۄدایَس۔ سُہ چھُ آرام پنُن تہِ شاید قۄربان کران أمۍ سٕے بٕجہِ ماجہِ پٮ۪ٹھ۔ سُہ چھُنہٕ شاید شۄنٛگان تہِ کینٛہہ، سُہ چھُ شاید شب بیدار، أتھۍ راتس آسان بیدار۔ لہذا روز بہٕ انتظارس۔ فرمان، یہِ روٗد چھُپِتھ أکِس جایہِ وَتہِ منٛز۔ عشاء نٮ۪ماز پٔرِتھ ییٚلہِ سٲری لُکھ شیٚنٛگۍ، ساروی ترٛوو پننٮ۪ن پننٮ۪ن آرام گاہن منٛز آرام۔ فرمان، شخصا اکھ آو پننہِ گرٕ منٛز نیٖرِتھ، یِہوٚے چھُ پکان، مگر چپن چھَنہٕ لٲجمٕژ کینٛہہ۔ کھۄر بان چھُنہٕ پننٮ۪ن کھۄرن لوگمُت کینٛہہ۔ فرماوان، ننہٕ وورُے چھُ پکان۔ فرماوان، ییٚلہِ اوٚت نزدیٖک ووت، یہِ اوس اتھ جھونپڑی نِش فاروق اعظم، ژوٗرِ روٗزِتھ چھُپِتھ اوس۔ فرمان، ییٚلہِ نزدیٖک ووت، مگر بیٚیہِ کیٛاہ چھَنہٕ کٲم کٔرمٕژ؟ أمۍ چھُ پلو وولمُت پننِس سویہِ مبارکس۔ أمۍ شخصن چھُ، کیٛازِ مےٚ گوٚژھ نہٕ پہچانُن رٲژ ہٕنٛز تاریٖکی منٛز۔ فرمان، أمۍ ترٛٲوٕس تھپھ، دوٚپنس، مےٚ وَن، ژٕ کُس چھُکھ؟ ژےٚ کوٚرتھس بہٕ ترٛٮ۪ن دۄہن، کوٚرتھس پریشان، مےٚ وَن، ژٕ کُس چھُکھ؟ ژٕ کُس بٔڑ بار ہستی چھکھ؟ ژٕ کُس رۄب سُنٛد ٹوٹھ بنٛدٕ چھُکھ؟ فرماوان، ییٚلہِ أمۍ زبردستی نقاب تھوٚد أمِس تُل، یہِ اوس سیدنا صدیق اکبر رضی اللہ تعالیٰ، یہِ اوس وقتُک بادشاہ۔ تہٕ میانیو عزیزو، یِمے اخلاق، یِمے کردار، یِہوے طریٖقہٕ وٕچھِتھ ہا گٔے کٲفِر، تِم ہا گٔے مٲیِل یِمے چیٖز وٕچھِتھ۔ تلوار ہٕنٛدِس زورس پٮ۪ٹھ نہ پوٚر نہٕ کٲنٛسہِ کلمہٕ کینٛہہ، بلکہِ ییٚلہِ یِم چیٖز وٕچھِکھ، تِم گٔے حٲران۔ دوٚپُکھ، ییٚلہِ وقتہٕ کٮ۪ن بادشاہن، مُسلمان بادشاہن ہُنٛد طریٖقہٕ آسہِ تہٕ اسلام کیٛاہ آسہِ؟ اسلام کوتاہ امنُک دیٖن آسہِ۔ فرمٲے، کوٚر گۄڈٕنیُک عرض، دوٚپنَس، اے خلیفہ اول، اے سیدنا صدیق اکبر رضی اللہ تعالیٰ عنہ، گۄڈٕ وَن تہٕ مےٚ، ژےٚ کیٛازِ چھُے نہٕ کھۄر بان پننٮ۪ن کھۄرن لوگمُت؟ دوٚپنَس، اَمہِ موٗجوٗب لوگُم نہٕ پننٮ۪ن کھۄرن کھۄر بان۔ مےٚ دوٚپ، کٲنٛسہِ گژھِ نہٕ، کٲنٛسہِ ہٕنٛدِس آرامس گژھِ نہٕ خلل گژھٕنۍ کینٛہہ میانہِ چپنہِ ہٕنٛدِ آہٹ سۭتۍ۔ دوٚیِم چیٖز، بہٕ ییٚلہِ وَتہِ پَکہٕ، کٲنٛسہِ گژھِ نہٕ باسُن بہٕ چھُس وَتہِ پَکان۔ خبر کانٛہہ اگر بیدار گوٚو، سُہ دِیہِ نظر تہٕ سُہ پہچانہِ مےٚ، میٛٲنۍ نیکی کَتھ لَگہِ۔ تۄہہِ چھِ حظ کَتھ فِکرِ تَران؟ میٛٲنۍ نیکی کَتھ لَگہِ؟ وۄنۍ کوٚت گٔے تِم، یِم زورٕ چھِ پَنُن پان ایڈوَرٹایز کران، نہ سا بہٕ چھُسے پھلٲنۍ یوٗتاہ ڈونیشن کران، بہٕ چھُسے یوٗتاہ مدد کران۔ اگر واقعی أسۍ مدد دیٖنی ادارن کرو یا کٲنٛسہِ غریٖبس کرو، مزید پنُن کانٛہہ ٹوٹھ چیٖز دِمو، یہِ گژھِ آسُن مبنی بس رضایہِ ذاتِ ذوالجلال حضرت اللہ۔ اگر دُنیاہُک اتھ منٛز ہاو باو گوٚو نا، دُنیاہس ہاوُن، اتھ چھُنہٕ تیٚلہِ، امہِ پتہٕ ہٮ۪کو نہٕ أسۍ ٲخرت کہِ ثوابٕچ اُمید کٔرِتھ۔ ہاں، اتھ چھُ دُنیاہس منٛز میلان، شہرت چھِ أمِس بڑان۔ دُنیاہس منٛز چھُ یہِ مشہوٗر گژھان، ہے، پھلٲنۍ چھُ سخی، یہِ چھُ مدد کران لُکن، مگر ٲخرت کہِ ثوابٕچ ہیٚکہِ نہٕ یہِ اُمید تھٲیِتھ وۄنۍ۔ تہٕ بہرحال میانیو عزیٖزو، آز کوٚر مےٚ اَکے چیٖزُک بیان، من احب للہ، ییٚمۍ کٲنٛسہِ سۭتۍ محبت کوٚر، ییٚمۍ رۄب سٕنٛدِس مخلوٗقس سۭتۍ محبت کوٚر، مگر کَہِنٛدِ محبتہٕ؟ ذاتِ ذوالجلال حضرت اللہ۔ تَمہِ پتہٕ چھِ اَتھ بیٚیہِ تہِ ترٛےٚ، تہٕ انشاء اللہ الرحمن کوٗشِش کرو باقین خطابن اندر کرو اَمِچ تہِ وضاحت۔ اللہ تعالیٰ دِیِن اَسہِ ؤنِتھ بوٗزِتھ عمل کرنُک توفیٖق۔ یا اللہ، ژٕ کر سانٮ۪ن گۄنہن عفو۔ یا اللہ، ژٕ کر سانٮ۪ن گۄناہِ صغیٖرن، گۄناہِ کبیٖرن عفو۔ از کر سانٮ۪ن لۄکٹٮ۪ن بڑٮ۪ن گۄنہن عفو۔ یا اللہ، حاجت مندن حاجت کر روا۔ یا اللہ، از کر سٲنۍ ظٲہری باطنی حاجت روا۔ یا اللہ، یِم یتھ غمس اندر مبتلا، تِم کرُکھ تِمو غمو منٛز آزاد۔ یا اللہ، کورِ مالٮ۪ن کر پردٕ پوشی، کورِ مالٮ۪ن کر بخت بیدار، عیال بارن کر پنٕنۍ یٲری۔ یا اللہ، مسکیٖنن تہٕ لاچارن کر پنٕنۍ دستگیری، تنگ دستن کر وسعتِ دس عطا۔ یا اللہ، اَسہِ دِ صحیح دیٖن سمجھنُک توفیٖق۔ یا اللہ، اَسہِ دِ اسلام سمجھنُک توفیٖق۔ یا اللہ، اَسہِ دِ اسلامس پٮ۪ٹھ پکنُک توفیٖق۔ یا اللہ، اَسہِ دِ دیٖنس پٮ۪ٹھ پکنُک توفیٖق۔ یا اللہ، سانٮ۪ن دِلن منٛز ترٛاو پنُن محبت، سانٮ۪ن دِلن منٛز ترٛاو ٹٲٹھِس نبی سُنٛد محبت، سانٮ۪ن دِلن منٛز ترٛاو اولیاء کرامن ہُنٛد محبت، سانٮ۪ن دِلن منٛز ترٛاو تمام مخلوٗقُک محبت، سانٮ۪ن دِلن منٛز ترٛاو تمام مخلوٗقُک محبت۔ یا اللہ، سانٮ۪ن دِلن منٛز کر کدوٗرت، نفرت دوٗر۔ سانٮ۪ن دِلن منٛز یۄس نفرت بٔرِتھ چھِ، یا اللہ، یہِ نفرت کر دوٗر۔ یا اللہ، أسۍ چھِ منٛگان یِم یتھ جماعتس اندر بٮ۪مار، تِمن شفا۔ یِم حٲضِر بٮ۪مار، یا اللہ، تِمن شفا۔ یِم سانٮ۪ن گرن منٛز در بستر بٮ۪مار، یا اللہ، تِمن شفا۔ یا اللہ، کرُکھ پننہِ شفا خانن اندر شفایتِ کاملہ عطا، شفایتِ عاجلہ کرُکھ عطا۔ یِم سٲنۍ اموات ارواح، یِم دُنیا درٛامٕتۍ، تِمن کر مغفرت۔ حٲضِر امواتن کر مغفرت۔ یِمن اولاد یِم دُنیا درٛامٕتۍ، تِمن کر مغفرت۔ یا اللہ، کرُکھ قبر پُر نوٗر، ولُکھ پننہِ رحمت سۭتۍ، مشرف کٔرزٮ۪کھ بدیدارِ خۄد، مشرف کٔرزٮ۪کھ بدیدارِ محمد رسول اللہ صلی اللہ تعالیٰ علیہ وعلیٰ آلہ واصحابہ اجمعین۔ وما علینا الا البلاغ المبین۔